توے چھ یعنی تقویش تعریف کرام علماء واریہ تعریف کرمز بیان طلق بن حبیب رحمہ اللہ او سکالمک طلق بن حبیب الانزی رحمہ اللہ تہ بصرہ سند روسی روزان یہ بوڑ بار زاہد اسمت علماء ہنندر تو اموش کرمس روایت ابن عباس نشنتی باقی صحابہ نشنتی روایت کرمس تو امن ہندس بار سندر بیان کرا علماء تو میں اس کرا بیان کہ یعنی ابن العرابی وغیرہ تم اس کرا بیان دپان ون ہسا اس تر زمانس اندر فقہ الحسن حسن بصری سن فقہ دین سن علم و ورع ابن سیرین ابن سیرین سن ورع یعنی تقوی کھوتن سپیریئر لیول یعنی پرہیزگاری تہذ ٹھیک و حلم مسلم بن یسار سن حلم برد بری و عبادت الطلق اور طلق بن حبیب سن کیا عبادت یعنی یہ اس تر زمانس اندر کیا دینا مشہور ٹھیک طلق بن حبیب سے سوال آو کرنا تقوا کیا گو تمو کور بیان تمو کور بیان ان تعمل بطاعۃ اللہ علی نور من اللہ ترجو ثواب اللہ دویم و ان تترک معصیۃ اللہ علی نور من اللہ تخشى عقاب اللہ یوان چھ سمجھ سورۃ الاحزاب کس ات گوڑنک نی آیتن اندر چکر موتی امام ابن کثیر انت نقل یہ کتے پیرت کہ بیان کرو تقوا مراد سا گو ان تعمل بطاعت اللہ سہ کرک اللہ تعالیٰ سن اطاعتن ہن فرم بردری یعنی سہ کرک سہ عمل اس اللہ تعالیٰ اطاعت آس ٹھیک علی نور من اللہ مگر اللہ تعالیٰ سن طرف نور کس یعنی گاش کس بنیاد پر مراد گا علم کس بنیاد پہ علم کس بنیاد پہ کرک اللہ تعالیٰ سن اطاعت مگر کیا ترجو ثواب اللہ سہ اسی امید اللہ تعالیٰ گوس میں دون ثواب گا رجا ٹھیک امہ پتہ کورک بیان و ان تترک معصیت اللہ دویم سہ تراوق اللہ تعالیٰ سن نافرمانی تراوک اللہ تعالیٰ سن نافرمانی علی نور من اللہ یت اللہ تعالیٰ سن طرف نور کس بنیاد پہ یعنی علم کس بنیاد پہ ٹھیک تخشا عقاب اللہ اللہ تعالیٰ سن یعنی عقاب سزہ اسی سے کیا خوف ڈر یہ کر ہم جامع ترین ساری کھوتن جامع یہ تعریف زن وی تقوا سام بیان کر یتھے کن باقی سلفن نشن ہاں اگر سہ کنڈ مدان اندر پکان آسک وغیرہ وغیرہ یم تہ لغتس اندر یم تفسیر یعنی تقواس نرم تفسیر کرنے سہ بچاوک پنن پان یتھ کن عمر رضی اللہ عنہ تہ بیان کران ابن مسعود ابو حریرہ وغیرہ تم اس کران بیان ات بارس اندر کن تمس سوال آو کرنے ابو حریرہ رضی اللہ عنہ تو باقی ات اندر علماء تہ واریہ لیوکھمت یعنی تقوا کس بارس اندر تقوا مان تو ز سٹیج اکھ سٹیج گو تقوا مراد یہ کہ ییلہ اکھ انسان اللہ تعالیٰ سن متقی بنہ تقوا اکھ انسان کر اختیار اللہ تعالیٰ سن متقی بنہ یہ خاص مومنن ون اے ایمان والے تھی بنو سا متقی ٹھیک یہ مومن متقی بنان تمن ہند خاطر کیا تم تراون گوڈنت شرک تم تراون گوڈنت شرک تم تراون کفر تم کرن کیا اختیار ایمان یہ گوڈنک بوڑ تقوا یم سی تم اللہ تعالیٰ سن عذاب نشن بچن گوڈنت ٹھیک ویل یہ مومن بنو پتہ مومن بنت امس انسانس ایمانس پنس رش کر پتہ بیاکھ تقوا سٹیج گوڈنک سٹیج کیا گوڈنت عام سمجھ یہ دم سٹیج اس زن مومن خطر خاص ات کن تھی وچو قرآن کریم نرش ات کن یا ایوہ الذین آمنوا اتقوا اللہ حق تقاته ایمان والن آو ون تقوا کرو اختیار کن تھی اختیار کرن حق اتھے کن آو ون بیکس جائے قرآن اندر یا ایوہ الذین آمنوا اے ایمان والو ٹھیک آمنوا باللہ و رسولہ ایمان انو اللہ تعالیٰ پہ تم سندس رسولس پہ صلی اللہ علیہ وسلم گا گوڈنت کیا ورن ایمان والن پتہ ون تمن تھی کرو کیا ایمان اختیار گو اکھ سٹیج یم ساتن اکھ انسان کفرک دائرہ مز نیر ٹھیک بیاکھ سٹیج یم ساتن اکھ انسان ایمانس اندر روز تقوا کر اختیار سمجھ یوان یم ساتن اکھ انسان بیاکھ سٹیج یم ساتن تقوا یہ کن خاص موقع پہ کرنا سہ گو مثال نبی سمس آو حکم کرنا یا ایوہ النبی اتق اللہ ولا تطع الکافرین والمنافقین ات اندر اے نبی صلی اللہ علیہ وسلم اللہ تعالیٰ سن تقوا کرو اختیار مہ کرو منافقن ہن یا کافرن ہن ات اندر پیروی تہذ کرزیو نا یعنی اتباع تہن مان زیو نا کہین اطاعت کرزیو نا کہین گس کن خاص ڈائریکشنس پہ کر سمجھ چھ یوان گوڈنک یس زن چھ تتھ چھ اس الحمد للہ درامت سمجھ چھ یوان اسہ شرک ترومت الحمد للہ اگر کنسہ اس ون تہ شرک سہ گژھہ تراون کیاز ان اللہ لا یغفر ان یشرک بہ اللہ تعالیٰ بچین شرک نشن شرک چھ ساری کھوتن کبیرہ گنا ان شرک لظلم عظیم یہ گژھہ انسان یاد روزن ہمیشہ اچھن تل تہ دلس اندر تہ یقین تہ امہ پتن اللہ تعالیٰ کور اس رحم دوم یس زن یادت کورک معاذ ابن جبلس بیان کیا تمس ونکھا تیل گوڈنک تقوا کن دوم ہو مطلب گو ایمان انت
توحید أنت ونج تقوى کرن اختیار امیک مطلب کیا گت تقوى اختیار کرن یت علماء کور بیان تمو کور بیان تقوى مراد سچتل و سگو امتثال اوامر الله یمتی الله تن حکم دیت اوامر orders to do something ٹھیک امتثال اوامر الله یمش اختیار کرن ات اندر ان اوامرن اندر ان ز چیز واجبات بیین سنن ٹھیک یم چھنا امر دن وے آسان دویم واجتناب نواہی اللہ یہ کہ انسان اللہ تعالیٰ منع کور تم نش اجتناب کر نواہین اندر کیا یہ نواہین اندر یہ منحیاتن اندر کیا کہ یہ اکھ یہ حرام بی مکرو یہ سمجھ گئی ز چیز تریم کورک بیان پتہ ام پتن والوقوف عند حدود اللہ بی اللہ تعالیٰ سندین حدن پٹھن ٹھہرن یم ربن حد کر مقرر کن تہ چیزس دینس اندر تمن حد ہیور چھ گھن اکس انسانس یم کرک بیان یہ کم سند خاطر تیلی ڈیفنیشن تمس انسان سند خاطر یوزر مومن بنو سمجھ یوان یعنی مطلب کیا سہ کر زی اللہ تعالیٰ سن اطاعت ٹھیک سہ بز زی اللہ تعالیٰ سو حرام کامہ نش یم حد آس تم حدو نیبر نیر زین سہ کہین یہ کورک ات جائے امس ات بارس اندر بیان گوڈنک اس تقوا کس بارس اندر تقوہ یعنی بڑ بار یس ونان یعنی دلیل آمس یعنی قرآن کریم سندر دم سہ اللہ تعالیٰ کرا بیان سارنی متعلق وَلَقَدْ وَصَّيْنَا سُورَةُ النِّسَاءَ أَكَدْ أَكْتَرِهِمْ وَلَقَدْ وَصَّيْنَا اور ہم نے تحقیقاً لقد کیا گو اندر تاکید کیا قد تاکید خطر لام تاکید خطر ات اندر اللہ تعالیٰ کر بیان تحقیقاً انڈاؤٹلی اس کر وصیت ہم نے وصیت کی الذین اوت الکتاب ان کو جن کو ہم نے کتاب دی تھی گئے ابراہیم گئی کچھ اہم مسلش تمن تہ اس یہ ضروری تمن تہ اس نجات اتھ اندر یہ کہ اللہ تعالیٰ امہ پتہ ون وصیتس اندر ٹھیک اللہ تعالیٰ کر وصیت ٹھیک من قبلکم تہہ برہ اے نبی صلی اللہ علیہ وسلم ایمان والو و ایاکم بیش اللہ تعالیٰ بیٚیہِ کٔر مےٚ تۄہہِ تہِ وصیت یعنی اسہِ تمن تہِ تہٕ اسہِ تہِ کیٛاہ وصیت ان اتقوا اللہ تُہۍ کٔرِو اللہ تعالیٰ سُنٛد تقوا اختیار گوٚو تقوا کٕہٕنٛز چھِ یعنی حکم تمام انبیاء کرامن تمو ووٚن پنٛنٮ۪ن قومن تقوا کٔرِو اختیار یِہوٚے کوٚر اللہ تعالیٰ ہن اَسہِ کُن تہِ خِطاب تُہۍ تہِ کٔرِو کیٛاہ اختیار تقوا گۄڈنیُک چیٖز اوس اَکھ انسان کَرِ اللہ تعالیٰ سُنٛد تقوا اختیار تقوا چھُ عظیٖم لفظ اکھ پَتہٕ چھِ اللہ تعالیٰ ہن کینٛہہ عملہٕ تھایمَژٕ یِمو سۭتۍ تقوا حٲصِل گژھان چھِ یِمن اندر وَنان چھِ مِثال ماہِ رمضان چھُ روزان اَمہِ سۭتۍ چھُ گژھان تقوا اختیار وٕچھو تقوا چھُ تیوٗت اکھ عظیٖم صِفت اکھ اللہ تعالیٰ چھُ کران بیان ہِدایت میلہِ کٕمن یِم مُتقیٖن آسن قرآن چھِ ہِدایتٕچ کِتاب حقیٖقت سندر مگر یہِ کٕمن میلہِ ہِدایت یِم کیاہ آسن لا ریب فیہ ہُدَ للمتقین ٹھیٖک یِہوے چھُنہ پَتہٕ چھُ تِہنٛدِ صِفت تِمن کیاہ صِفت چھُ گۄڈنٮ۪تھ ایمان اللہ تعالیٰ پٮ۪ٹھ ایمان وغیرہ ٲخرس تانۍ مےٚ گژھِ تھاوُن یاد قرآن چھِ یوٗتاہ اکھ انسان قرآن منٛز ہمراہ پنٛنہِ خٲطرٕ کَڑِ سُہ کَڑِ سُے ییٚمِس زَن زیادٕ زیادٕ تقوا آسہِ سمجھ چھِ حظ یِوان اَمِچ مِثال گٔے کِتھ کٔنۍ اکھ بانہٕ آسان چھِ اَتھ بانَس اندر اگر أسۍ کانٛہہ چیٖز ترٛاوو تی چھِ یِوان وَننہٕ وِعا یعنی القلب وِعا العلم یعنی دِل ہسا چھُ أکِس اِنسان سٕنٛدِ علمُک بانہٕ اَتھ دِلَس اندر اگر نجاسا آسہِ اگر دِلَس اندر تِم گُناہ آسَن یا اگر دِلَس اندر تِژھ گنٛدگی آسہِ یِم نہٕ اَتھ علمَس اندر دِنہٕ یِنہٕ یا اگر یہِ تہِ گژھِ موٚکُر اَتھ اندر أمِس اِنسانَس گژھِ نہٕ حٲصِل تَوَے ٹُو پیوٗرِفاے پَنُن پان کَر صاف فاما من اعطا واتقى وصدق بالحسنى فسنيسره لليسرى ٹھیٖک یِتھَے کٔنۍ چھُ قرآن کریٖمَس اندر اللہ تعالیٰ کَران بیان فالحمہا فجورہا وتقواہا اِوٕن کہِ واریاہَن آیتہِ مُبارکَن یُس تزکیہ أسۍ وَنان چھِنہ تزکیہ چھُ یِہوٚے کہِ تقوا گژھِ أکِس اِنسانَس اِختیار رسول اللہ صلی اللہ علیہ وسلم یِم زَن آے تِمَن ہُنٛد مِشَن کیٛاہ اوس قرآن کریٖم چھِ کَران ترٛٮ۪ن جایَن اَکی آیہِ آیتہِ مُبارکہ بیان لَقَدْ مَنَّ اللہ عَلَى الْمُؤْمِنِينَ اِذْ بَعَثَ فِيهِمْ رَسُولًا ٹھیٖک یِتھَے کٔنۍ هُوَ الَّذِي بَعَثَ فِي الْأُمِّيِّينَ رَسُولًا مِنْهُمْ يَتْلُو عَلَيْهِمْ آيَاتِهِ ٹھیٖک يَتْلُو عَلَيْهِمْ آيَاتِهِ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ اَتہِ آو مُقَدَّم کَرنہٕ شیخ مشہوٗر کَران بیان گۄڈٕ آو وَننہٕ وَيُزَكِّيهِمْ یِم کَرَن تِمَن تَزکِیہ گۄڈٕ کَرنَکھ پاک ییٚلہِ پاک کَرنَکھ تَمہِ پَتہٕ کیٛاہ دِنَکھ علم سمجھ چھِ حظ یِوان طالبہِ علمہِ سٕنٛدِ خٲطرٕ چھُ ضروٗری یِہوے چیٖز گۄڈٕ کَرِ تزکیہ پَنٕنِس پانَس ضروٗری تزکیہ چھِ بُنیاد علمٕچ وَيُعَلِّمُهُمُ الْكِتَابَ پَتہٕ دِی یِمَن یہِ اگر اَکھ اِنسان یورٕ آسہِ حرامَن اَندَر تہِ بَدکٲرٮ۪ن اَندَر تہِ تَمام کامٮ۪ن اَندَر آسہِ پَتہٕ دَپہٕ بہٕ چھُس کَران ہورٕ بوٚڑ بوٚڑ علم حٲصِل تٔمِس گژھِ نہٕ حٲصِل کِہیٖنۍ تقوا چھُ بُنیاد تَوَے رسول صلی اللہ علیہ وسلم آے نہٕ صِرف علمٕے یوت دِنہِ کِنہٕ بعض لُکَن تِم کیٛازِ دَپان أسۍ کَرو بَجہِ بَجہِ ڈِگری حٲصِل أسۍ کَرو واریاہ علم حٲصِل
تمن نشان چھ زندگی اندر تزکیہ پکان مکلان گڈ آو مقدم کرن تزکیہ ات پٹھ شیخ البانی رحم اللہ تم زن لکھنا تم سلسلہ تم سارے حدیث کتاب تم چھ سارے اندر لکھا بنیاد اساس اندر یہ کہ یم ساتن اک انسان تزکیہ کر پنس پانس ٹھیک پنس پانس کیا کرے تزکیہ تو وہ امس ام پتہ تربیت کرو سہ گھس امس درست تربیت صحیح حدیثن ہند بنیاد پہ توے لکھ تمو پتہ اک کتاب لکٹ اک التصفیہ قبل التربیہ التصفیہ و تربیہ توے چھ ونان التصفیہ قبل التربیہ گڈ کریو صاف یعنی تربیتس اندر گڈ کریو امن بر اخلاق ختم پتہ دیو کیا رت اخلاق سمجھ چھ یوان یہ سٹیج یہ شیخ البانی سم لکھ مختصر رسال سہ گھس طالب علم ضروری پارن التصفیہ و تربیہ ضروری گھس پارن مختصر رسال اگر یہ غور پار وار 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 پار یہ اصل ادبار اندر